میٛٲنۍ پاک پروردگار۔ انٹرنیٹ تہِ چھُ 2G مودیَن تھوٚومُت یَلہٕ۔ نہ ووٚتھ یِہو گولہٕ، یہِ پب جی تہِ چھِنہٕ سٹارٹ گژھان۔ نہ یورٕ چھُس ترٛاوان گوٗلۍ مۄہنِوِس، سُہ چھُ لگان کاوَس۔ اچھا، بیٚیہِ ترٛاوان مۄہنِوِس، سُہ چھُ لگان ژَرِ۔ وۄنۍ کیٛاہ، ییٚلہِ انٹرنیٹٕے اوس بنٛد، وۄنۍ کیٛاہ کرٕ؟ ہتو دِیِو گوٗلۍ، پاگل گوٚو، ہتو ہیوٚر روٚچی، دِیِو، دِیِو، دِیِو گوٗلۍ، ہتو دِیِو گوٗلۍ۔ ہتو یہِ کیٛاہ چھُ کران؟ اے بویا ہے۔ نہ ووٚتھو یَتھ ہے بوے میٛٲنۍ، ہے یَپٲرۍ ہو۔ ییٚمِس مودیَس ووٚتھو گولہٕ۔ ہے بوے میٛٲنۍ۔ أمِس کیٛاہ بَنہِ ہے بویا۔ ہے یَپٲرۍ ہو۔ انٹرنیٹس۔ ہے تہٕ پاگل گوٚو، آوُٹ آف کوٚرنوتھس، دَفعہ گژھ سُہ ییٚتہِ۔ ہے ژٕ کیٛاہ چھُکھ کران ژٕ؟ یہِ کیٛاہ کران؟ یہِ چھِ گیم، اَتھ کیٛاہ چھُ؟ ہے گیم، یہِ چھِ پب جی وَنان۔ بہٕ چھُس پران نماز۔ یہِ کیٛاہ نماز؟ ژےٚ کوٚت چھُے گژھُن؟ پَکھ نماز۔ ژےٚ کوٚت چھُے گژھُن؟ ہے نماز پرنہِ وۄتھ کر بنٛد۔ تۄہہِ راتھ دۄہ چھِ واتان لُنٛڈ کَتٮ۪ن یہِ پب جی یَلَے گژھ سا دَفعہ۔ ہے پَکھ۔ آوُٹ ہسا کوٚرنوتھس ژےٚ زہر دیُتمُت۔ أسۍ کَرو یہِ۔ ژےٚ ٹایم کوٚرُتھ ضایع۔ خۄدا گژھِ۔ نیر سا خۄداے، نیر، نیر سا، ہے، ژٕ کر سا پانس گۄڈٕ اُلوٗ سیوٚد۔ نیر سا پنُن کر سا گۄڈٕ۔ نیر کر سا پنُن جُگاڑ، نیر سا۔ ہے خۄدا کَرِ ہدایت۔ ہا، کٔرِن ہسا مےٚ۔ گوٚمُت پاگل، دربٕدر گوٚمُت۔ أمِس کیٛاہ پاے پب جی کیٛاہ گٔے؟ اللہ اکبر، اللہ بانگ۔ گٔژھِن سا۔ دربٕدر گٔمٕتۍ۔ ییٚلہِ کٲم ٲسٕکھ گرِ کہِ گٔے مسجد پٮ۪ٹھ۔ اللہ دِوان اورٕ یورٕ سجدٕ۔ اکبر، اللہ مایکہِ تھاوان بنٛد، گن چھِ کھٮ۪وان۔ صُبحٲے نیٚنٛدٕر کران حرام۔ تمام نوجوان جلدی سے مسجد پہ نماز پڑھنے کے لیے آ جائیں۔ ہتے دربٕدر چھُ گوٚمُت پاڑ پانس، اَسہِ کَتھ چھُکھ وَنان؟ گوٚمُت زیادٕ دربٕدر۔ یہِ پب جی چھِ اَصٕل، اَسہِ کیٛاہ چھُ؟ اَسہِ چھِ 2G چاہے، اَسہِ چھِ ہے کیٛاہ بھایا ہو؟ کوٚرُتھ نہ گیم گٔے نہ وۄنۍ۔ اَسہِ ہے چھِ گِنٛدُن، اَسہِ کیٛاہ چھُ؟ ہے گیم ژےٚ پٔرتھا نٮ۪ماز پٔرتھا؟ اَہَن نٮ۪ماز۔ نیر گژھ گرٕ پَنُن۔ پَکتو، پَکتو۔ نیر سا، ہے نیر سا۔ ہے پَکتو۔ ییٚمۍ ہسا گٔے کَن، بہٕ ہسا ژَلہٕ ییٚتہِ، نیر سا گژھ سا۔ نٮ۪ماز پَرنہِ۔